گوٚو بُنیٲدی وجہ ییٚلہِ نہٕ تعلیٖم تربیت آسان پَتہٕ چھِ یِہوے سٲنۍ بیٚنہِ تُلان مٲنٛز روزان تُمَکھنٲر اور یہِ چھِ آسان سارنٕے نامحرم نِش کیاہ ڈِسکو کران اور مول چھُ خۄش آسان. یَتھ شٲعرَن ووٚن دوٚپُن سانٮ۪ن گرن اَندر روو دیٖنَس مقام ہاے ہاے قۄرانہٕ بے دخل گوٚو سۄندن چھِ پام ہاے ہاے. یَس مُسلِمَس صحابی پَزہن تھاوٕنۍ أچھن تَل فِلمی سِٹار وقتٕکۍ تٔمۍ سٕنٛدۍ اِمام ہاے ہاے. أمِس کیاہ ٲسۍ نظرن تَل تھاوٕنۍ صحابہ کِبار رِضوان اللہ تعالیٰ دَپان مگر شٲعر فِلمی سِٹار وقتٕکۍ أمۍ سٕنٛدۍ اِمام ہاے ہاے. یہِ چھُ آسان صرف ڈرامہ تہٕ فِلمہٕ وٕچھان یِم چھِ آسان أمۍ سٕنٛدۍ اِمام بَنے. آز وٕچھِو تُہۍ ییٚلہِ بَچہِ چھُنہ زٮ۪وان منٛزٕ چھِ مےٚ تہِ کَران فون مولوی صٲب بَچہِ حظ زاو أمِس حظ چھُ ناو کَرُن. مولوی صٲب چھُ وۄنۍ دِوان ناو اَکھ زٕ پَتہٕ پھَلٲنۍ ناو پھِسنٲنۍ نہ حظ مولوی صٲب اَسہِ حظ چھُ یِتھ کٔنۍ ناو یہِ وٕچھ حظ یہِ چھا ٹھیٖک. تِمو آسان ڈرٛاما وٕچھمٕتۍ ڈرٛاما تہٕ فِلمہٕ آسان وٕچھِتھ تَمہِ منٛز آسان ناو کٔڑِتھ پَتہٕ وَنان مولوی صٲب یہِ ناو کیُتھ گژھٮ۪س. اور یہِ گژھِ یاد تھاوُن ڈرٛاما چھُ ڈرٛامٕے آسان اَتھ چھُ ناوٕے کیٛاہ ڈرٛاما ڈرٛاما مطلب گوٚو کِہیٖنۍ فضوٗل. ییٚلہِ سٲنۍ بیٚنہِ سون بوے چھُ ڈرٛاما وٕچھان ییٚلہِ لٔڑکہٕ ڈرٛاما وٕچھِ یہِ چھُ پَتہٕ پَنُن پان تصوُر کَران بہٕ چھُس یہِ ہیٖرو اَمہِ یُس اَتھ منٛز کَریکٹَر اَکھ چھُ ہیٖرو بہٕ چھُس سُے. لٔڑکی ییٚلہِ ڈرٛاما وٕچھِ یہِ چھِ وَنان بہٕ چھُس ہیٖرٲن اور پَتہٕ چھِ یہِ پَنُن یہِ کَریکٹَر ڈرٛاموُک کَریکٹَر پانَس پٮ۪ٹھ چَسپا کَران. تَمام حمدُ ثنا تمہید و تعریٖف تھزر بَیر شوٗبان ذاتِ ذوالجلالِ حضرت اللہ جل شانہُ جل جلالہُ ییٚمہِ اَسہِ یَتھ نِکہٕ کِس پاک مجلِس اَندَر جمع گژھنُک توفیٖق دیُت پنٛنٮ۪ن ذاتَن صِفاتَن اَندَر وحدہُ لا شریٖک عزت دِنہٕ وول بیمارَن شِفا دِنہٕ وول اولاد دِنہٕ وول ذاتِ ذوالجلالِ حضرت اللہ جل شانہُ حمدُ پَن ثنا پَتہٕ ٲسِن درود و سلامَن ہِنٛز ڈٲلۍ برذاتِ مُقدس حضرت خیر الانام صلی اللہ علیہ وسلم یِم سٲنۍ کٲمِل رہبر تہٕ رہنما چھِ یِمو دُنہیٖکِس أکِس أکِس شوبَس أکِس أکِس حِصَس اَندَر سانہِ خٲطرٕ رہنمٲیی چھِ کٔرمٕژ. رٮ۪تھ چھُ چَلان ربیع الاول اور یہِ چھُ سُہ رٮ۪تھ یَتھ منٛز تشریٖف اوٚن آقاے نامدار صلی اللہ علیہ وسلم. اَکھ مُسلمان یہِ گژھِ خۄش گژھُن أمِس گژھِ خوشی گژھٕنۍ کہِ یَتھ رٮ۪تَس اوٚن تشریٖف حضرت رسول اکرم صلی اللہ علیہ وسلم. یہِ چھُ سُہ پیغمبر ییٚمِس مُتعلِق قرآنِ مُقدس بیان کَران لقد کان لکم فی رسول اللہ اُسوۃن حسنہ. توتہِ خٲطرٕ چھُ بہتریٖن آیڈیل اگرے تۄہہِ پَتہٕ پَتہٕ پَکُن چھُ کٲنٛسہِ اگرے کانٛہہ ہادی تہٕ رہنما چھُ اگرے کانٛہہ چھُ یُس تۄہہِ جنتَس کُن وَتھ آیہِ سۄ چھِ ذاتِ مُقدس حضرت رسول اکرم صلی اللہ علیہ وسلم. رسول اللہ صلی اللہ علیہ وسلم چھُ سانہِ خٲطرٕ پرٛٮ۪تھ أکِس شوبَس اَندَر رہنمٲیی کٔرمٕژ. بَچہِ زٮ۪نَس تامَتھ پارلِمٮ۪نٛٹَس تامَتھ چھُ رسول اکرم صلی اللہ علیہ وسلم سانہِ خٲطرٕ رہنمٲیی کَران. تُہُنٛد اٮ۪جوکیشَن سِسٹَم کیُتھ گژھِ آسُن تُہُنٛد تعلیٖمی نِظام کیُتھ گژھِ آسُن تُہُنٛد اِکنامِک سِسٹَم کیُتھ گژھِ آسُن تُہُنٛد سکوٗل کیُتھ گژھِ آسُن تُہُنٛد پارلِمٮ۪نٛٹ کِتھ کٔنۍ کیُتھ گژھِ آسُن تُہُنٛد خاندَر کیُتھ گژھِ آسُن تُہُنٛد زیُن تہٕ تُہُنٛد مَرُن کِتھ کٔنۍ گژھِ آسُن. اَمہِ خٲطرٕ چھِ اَسہِ بہتریٖن نموٗن حضرت رسول اکرم صلی اللہ علیہ وسلم. اور یَتھ نِکہٕکِس موقعَس پٮ۪ٹھ تہِ چھِ اَسہِ رہنمٲیی کَران حضرت رسول اکرم صلی اللہ علیہ وسلم. کیٛازِ رسول اللہ صلی اللہ علیہ وسلم کوٚر پنٛنٮ۪ن گَرَن اَندَر یِم تِمَن اولاد ٲسۍ تِہُنٛد نِکاح کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلمو پانَے. رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پانہٕ کورِ مٲلۍ. تِمَن ییٖژاہ دۄختَر آسہِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر تِہُنٛد نِکاح پانَے اور نِکاح خۄطبہٕ تہِ ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلمو پانَے دِتمٕتۍ. گوٚو نِکاح کِس موقعَس پٮ۪ٹھ تہِ چھِ اَسہِ رہنمٲیی کَران رسول اللہ صلی اللہ علیہ وسلم کہِ تُہُنٛد مُسلمانا چون نِکاح کیُتھ گژھِ آسُن. اَتھ منٛز تہِ رہنمٲیی کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلمو. اور نِکاح یُس چھُ یہِ چھُ اِنسان سٕنٛز اَکھ بُنیٲدی ضٔروٗرت. تَوَے وٕچھِو تُہۍ اِمام ابوٗ حنیٖفہ رحمہ اللہ تعالیٰ فرماوان دَپان نِکاح چھُ سُہ اَکھ چیٖز یُس کامَن چیٖز اَکھ چھُ تَمام مذہبَن اَندَر چاہے کانٛہہ جیٖوٕز ٲسۍتَن کِرٛسچَن ٲسۍتَن
بودست ٲسن یہِ کُنہِ مذہبس تہٕ کُنہِ ملتس تہٕ کُنہِ مُلکس سۭتۍ تعلق ٲسن تھاوان کُنہِ ملتس سۭتۍ تہِ مگر مذہب چھُ سُہ چیٖز کہِ نِکاح چھُ سُہ چیٖز یُس پرٛٮ۪تھ کُنہِ مذہبس منٛز اسہِ لبنہٕ چھُ گژھان بلکہِ پرٛٮ۪تھ کٲنٛسہِ أکِس انسانس اندر یہِ چھِ انسان سٕنٛز بُنیٲدی اکھ ضروٗرت کیازِ امہِ نِکاح سۭتۍ چھِ یُس یہِ انسان یہِ نسل چھُ برونٛہہ برونٛہہ پکان انسان سٕنٛز نسل چھِ برونٛہہ پکان ییٚمیُک اِبتِدا کوٚر حضرت آدم علیٰ نبیٖنا علیہ الصلوۃ والسلام اور یہِ نسل روزِ قیامتس تامتھ پکان مےٚ کٔر تۄہہِ برونٛٹھ کَنہِ قرآنِ مُقدس چھِ اکھ آیتِ بینات چھِ سورہ رومٕچ قرآنِ مجید چھُ شریعتِ مُطہرہ چھِ نِکاحس واریاہ مقٲصِد بیان کران یُس یہِ آیت بینات اندر مےٚ تِلاوت تۄہہِ برونٛٹھ کَنہِ اتھ منٛز تہِ چھُ اللہ تعالیٰ نِکٲحِکۍ مقٲصِد بیان کران یُس ہسا مےٚ یہِ بنوو زوج جوٗر جوٗرۍ بنوو زٔنۍ تہٕ مرد بنوو اتھ کیاہ مقصد چھُ اتھ کیاہ فٲیدٕ چھُ یہِ تہِ اللہ تعالیٰ بیان کران أتھۍ آیتہِ بنہِ أتھۍ آیتہِ کرٕ بہٕ تشریح تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام اللہ تعالیٰ فرمووُن سورہ رومس اندر وَمِن آیاتِہِ اَن خَلَقَ لَکُم مِن أَنفُسِکُم اَزواجًا لِتَسْکُنُوا إِلَیْہَا یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ فرمٲیِو یِمن پَنٕنٮ۪ن اُمتِیَن فرمٲیِکھ وَمِن آیاتِہِ تٔمۍ سٕنٛدیو نِشٲنیو منٛز چھِ اکھ نِشٲنی اَن خَلَقَ لَکُم مِن أَنفُسِکُم اَزواجًا تٔمۍ بَنایہِ تُہی منٛزٕے خاتوٗن تُہنٛزٕ خانٛدارنہِ بَنٲیِو تۄہی منٛزٕے اِنسانو منٛزٕے پَتہٕ کیاہ چھُ مقصد اَتھ لِتَسْکُنُوا إِلَیْہَا تاکہِ تُہۍ کٔرِو سکوٗن تۄہہِ میلہِ محبت تۄہہِ میلہِ مودہ تاکہِ تُہۍ کٔرِو سکوٗن یِمَن نِش حٲصِل وَجَعَلَ بَیْنَکُم مَوَدَّةً وَرَحْمَةً اللہ تعالیٰ فرماوان اللہ تعالیٰ ہَسا بَنوو تۄہہِ درمیان یعنی خاتوٗن تہٕ مردِس درمیان بَنو اللہ تعالیٰ ہَن مَوَدَّة محبت وَرَحْمَة بے رحمت اِنَّ فِی ذَلِکَ الْآیَاتِ لِقَوْمٍ یَتَفَکَّرُونَ یَتھ منٛز اَتھ جورِ جورِ بَناونَس منٛز مرد تہٕ خاتوٗن اَندَر بَناوٕنۍ اللہ تعالیٰ فرماوان اَتھ منٛز چھِ نِشٲنی اَتھ منٛز چھِ آیات تِمَن تَتھ قومَس خٲطرٕ یُس غورٕ فِکِر آسہِ کَران اللہ تعالیٰ سٕنٛدِ تخلیٖقَس پٮ۪ٹھ سورہ روم چھُو تۄہہِ پَتہ یہِ چھُ قۄرانِ مجیٖدَس اَندَر سُہ سورہ اَتھ چھُ سورہ روم ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو بیسَت گٔے نبوتُک اعلان کوٚر تَمہِ ساتہٕ ٲسۍ پوٗرٕ دُنیاہَس اَندَر زٕ سُپَر پاوَر یِتھ پٲٹھۍ أسۍ وٕنکیٚس چھِ وٕچھان چھِ وٕنکیٚس چھِ چاینا تہٕ بیٚیہِ اَمریٖکہ تَمہِ ساتہٕ ٲسۍ زٕ سُپَر پاوَر اَکھ اوس روم تہٕ بیٚیہِ اوس فارس مگر اَتھ دوران گٔے لَڑٲے روٗمَس تہٕ فارسَس درمیان فارس یِم ٲسۍ آتش پرست یِم ٲسۍ بُت پرست یِمو دیُت شِکَس روٗمَن روٗمی قوم چھِ یہِ گوٚو مغلوٗب اور یِم مکٕکۍ مُشرِک ٲسۍ یِم گٔے خۄش دوٚپُکھ آز ہسا ہارنٲے یِم ہسا آتش پرست تِمو ہارنٲے کُم روٗمی کیازِ روٗمی یِم ٲسۍ اہلِ کِتاب یِم ٲسۍ نبوت تہِ مانان ٲخرت تہِ مانان پیغمبرن تہِ مانان اور مکٕکۍ مُشرِک گٔے خۄش آیہِ لٔگۍ یِم پَتہٕ مُسلمانن تانہٕ دِنہِ ہے تۄہہِ وٕچھوٕ یِم ہسا چھِ اَسی سۭتۍ بُت پرست یِمو ہسا دیُت شِکَس کُمَن اہلِ کِتابن اللہ تعالیٰ ہن کوٚر سورہ روٗمَس منٛز اَندَر بیان غُلِبَتِ روٗم روٗم گژھِ اَنقریٖبی ہارنٲے کَتھ فارسَس یہِ دِ شِکَس اَتھ اَوَے چھِ اَتھ ناو سورہ روٗم اَمہِ یۄس مےٚ آیت بینات تۄہہِ برونٛٹھ کَنۍ تِلاوت کٔر یہِ چھِ اَکوُہِمہِ آیتہِ بینات یِمَن آیتَن اَندَر چھُ اللہ تعالیٰ گۄڈنٮ۪تھ بیان کَران پَنٕنہِ نِشٲنی اللہ تعالیٰ گۄڈنٮ۪تھ فرماوان کہِ مےٚ ہسا بَنٲیِو تُہۍ میٚژِ ییٚلہِ ہسا تُہۍ مےٚ میٚژِ بَنٲیِو میٚژِ بٔنِتھ بٔنِو تُہۍ اِنسان اَتھ منٛز تہِ چھو تُہٕنٛدِ خٲطرٕ نِشٲنی اَگرے تُہۍ میٚژِ ہِنٛدۍ چھِ میٹیٖریَل چھُو تۄہہِ میٚژ مگر بٕتھِ تَل چھُنہٕ تۄہہِ باسان تُہۍ چھِو میٚژ اَتھ منٛز تہِ چھُ تُہٕنٛدِ خٲطرٕ نِشٲنی اَمہِ پَتہٕ اوس اللہ تعالیٰ بیٚکِس آیتہِ منٛدرٕ فرماوان دَپان مےٚ بَنوو زٔمیٖن تہٕ آسمان پَتہٕ بَنٲیِو تُہُنٛد رنٛگ الگ تُہٕنٛز شکٕل الگ تُہٕنٛز آواز الگ اَتھ منٛز تہِ چھِ تُہٕنٛدِ خٲطرٕ نِشٲنی کٲنٛسہِ ہِنٛز آواز نہٕ کٲنٛسہِ سۭتۍ رَلان کٲنٛسہِ ہِنٛز شکٕل نہٕ کٲنٛسہِ ہِنٛز رَلان اللہ تعالیٰ فرماوان دَپان اَتھ منٛز تہِ چھِ تُہٕنٛدِ خٲطرٕ آیات اَتھ منٛز تہِ چھو نِشٲنی اَتھ منٛز تہِ لٔبِو تُہۍ اللہ تعالیٰ سٕنٛز قۄدرَت اَمہِ پَتہٕ اوس اللہ تعالیٰ فرماوان بیٚکِس آیتہِ اَندَر دَپان مےٚ ہسا بَنوو دۄہ تہٕ راتھ دۄہَس چھُو تُہۍ کٲم کَران رٲژ اَندَر چھُو شۄنٛگان اَتھ منٛز تہِ چھو نِشٲنی خۄداے سٕنٛز ییٚلہِ تُہۍ راتَس شۄنٛگان چھُو تُہۍ چھُو آرام کَران تُہۍ چھُو چارٕج گژھان تَمہِ پَتہٕ چھُو دۄہَس تُہۍ کٲم اللہ تعالیٰ فرماوان دَپان اَتھ منٛز تہِ چھِ تُہٕنٛدِ خٲطرٕ نِشٲنی اور یَتھ آیتہِ اَندَر اللہ تعالیٰ فرماوان دَپان وَمِن آیاتِ اَن خَلَقَ لَکُم مِن أَنفُسِکُم اَزواجًا لِتَسْکُنُوا إِلَیْہَا دَپان اللہ تعالیٰ یَتھ آیتہِ اَندَر اَتھ منٛز تہِ چھِ تُہٕنٛدِ خٲطرٕ نِشٲنی کہِ اللہ تعالیٰ ہَسا بَنٲے تۄہی منٛز تُہٕنٛزٕ خانٛدارِ تُہٕنٛزٕ زَوج
اتمنى ان الله تعالى سنسكا نشاني نشاني كت برشو الله تعالى شو زاني جدا مردست ميل جدا فيميل جدا الله تعالى شو من دونمي بناوان اكس قطرس يس ميل جدا فيميل جدا قطر شرالان اوش الله تعالى من انسانس بناوان يم دونمي قطر يل ميلان جدا ميل دي ميران دي فيميل جدا اچو كور دي نيران دي لڑك دي نيران موچ گزا کمان اکوئی اللہ تعالی فرمومن چاشم تہ کاترس بنو تہ حکیر کاترس یلتہ مئل سوسنے کاتر لارن سوسی پالو سنن نبر کر چکات پر چ تکبر تو گمڑ حال تعالی انسان حین من الدهر لم یکن شیم مذکورا یعنی نو سو کان قبل ذکر چیز ی انسان امس کات پر تکبر اللہ تعالی مس فرمان چ بروخ می ات کاترس اور کاتر اوسی اکوئی بیگی اوسی ات سوت چ داسا اوسی جایت اسی اکی سوس ماجون رحم یوترس ات مز بنو مک غزت اسی موش کما اکوی گو ایم تتر سود فکری جایت چ اکی غزت چ اکوی آب ہوا چ اکوی جایت چ اکی امی مز نرا لڑک جت کور ت نرا اللہ تعالی فرما ات مز چ تون خطر آیات اگر تو یہ سمجھو ات مز چ تون خطر کیا آیات بیو چھو تی بیاکھ چیز یم زادس کان فیکٹری چھ آسان دنیا اس مز بناوی اگر سز دن فیکٹری آسہ نا بناوی اچھ گنت پاور کے انتظام کران اچھ ام پتس مشین ہند انتظام کران اچھ مزورن ہند انتظام کران اللہ تعالی یت جائے مس انسانس بناوان نوشتت مشینی نوشتت پاوری نوشتت مزوری نوشتت لائٹی اللہ تعالی فرمو مس کیا ام خدر ام مز چانی خدر آیات ام خدر چانی خدر نشانی تو وچ چکا جائے بنو اللہ تعالی فرمو ات مز چانی خدر کیا نشانی پتہ یل لڑکہ تو کور چھ زوان اللہ تعالیٰ فرمان اہز اعضا الگ الگ چال ڈال الگ الگ اہند آواز الگ الگ لڑکہ سن آواز الگ کور ہن آواز الگ اہز چال پکن انداز الگ ات سی سی کیا چھ اہز صورت الگ اہز شکل الگ الگ شکل تہ رلا اکس ست اہند عادات الگ الگ ات مز تہ تہ خطر نشانی یہ تر تہ ات کن فکر زمینس من میو کھسان آب آسان کنی ہوا آسان کنی میچ آسان کنی امی زمین من کان پھل کھسان میوٹھ کان کھسان ژوک کان کھسان ٹیوٹ مختلف پھل کھسان کمی من زمین من حالانکہ آب تہ آسان کنی ہوا تہ آسان کنی ملک تہ آسان کنی زمین تہ آسان مگر ات من کیا کھسان مختلف پھل کھسان اتھے پاٹھ اللہ تعالیٰ امہ رحم من کھالان مختلف مرد تہ زن تہ میل تہ فیمل تہ اللہ تعالیٰ فرمان یی دپان امہ خطر چھ تہندی خطر کیا نشانی ات من چھ تہندی خطر نشانی اور بیہ یلی حمل چھ لگان یل بچہ چھ امس ماجنس رحمس من یہ چھ گوڈنیتھ آسان پاو یا اڑ پاو کی بلکہ کیا یہ چھ وار وار گسان بوڑ اگر یہ گوڈنیتھ آسہ کلو یا زو کلو امس ماجہ کیا گسان امس خطر اس مشقت یہ کیا یہ بچہ یل رحمس من آسان یہ وار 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 بوڑ گسان اور یہ موش امس یہ مانوس گسان ات وزنس وار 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 یلی بوڑ چھ گسان ماجہ تہ چھ پتہ مشقت پیوان زیادہ تلن اللہ تعالیٰ فرمان دپان ام مز تہ چھ تہند خطر اخ نشانی چھ یہ تہ اگر تہ یہ تر فکر ام تل تہ تر تہ فکر اللہ تعالیٰ سہ چھ بیس یہ بچہ چھ آسان نئی ریت چھ پتہ ماجن رحم مز نیران نبر اگر وی کن سات چھ کنڈشن تس تہ گسان یہ بچہ پیوان گوڈے کڑن ماج چھ خطرہ آسان امس پیوان سرجری تھرو گوڈے یہ کڑن مگر یل یہ بچہ نبر امس کڑو امس پیوان تیتھ ایٹماسفیئر تھاون تیتھ انوارمنٹ تھاون یتھ امس ماجن رحمس اندر ایٹماسفیئر اس اور تتھ تہ لگان ڈاکٹرن لچھ بود روپیہ تیتھ نہ کہین اگر امس مزہ لیٹ لگہ خطر یہ چھ امس زو خطر خطر امس بچہ سند خطر یہ کس امس ونان برابر نئی ریت امس بچس ون نبر نیرن یہ کران پانے حرکت زنگن پتہ نبر نیرچ کوشش کران اللہ تعالیٰ فرما ات مز تہ تہند خطر کیا نشانی بیہ نہ یتھے یوت کی یل بچہ رحم مز نبر نیران امس آسان ددی ضرورت نون ریتن آسان یہ موج امس دود مہ تھن مز وسان یل امس بچہ تھن پیوان امس اللہ تعالیٰ دود کران کمن تھنن مز جاری اللہ تعالیٰ فرما ام خطر ام مز تہ تہند خطر کیا آیا ات مز تہ نشانی یہ بچہ چھ برین تو رست تو گوشتاب کھان امس کیا گھن امس گھ دود آن کی امس ہدایت کورمت کم حضرت اللہ جل شانہ دپ اللہ تعالیٰ یل دود چوان امس ہدایت کورمت خدا تعالیٰ ام مز تہ تہند خطر کیا نشانی ات مز تہ تہند خطر نشانی دم مقصد اللہ تعالیٰ فرمان لتسکنوا
تاکہ تُہۍ کٔرِو کیٛاہ سکوٗن کٔرِو تُہۍ أمۍ نِش حٲصِل أمِس زَنہِ نِش. مگر آز وٕچھِو تُہۍ گوٚو أکِس اِنسانَس اگرے ڈِپرٛیشنُک شِکار آسہِ گوٚمُت قۄرانہِ مجیٖد چھُ وَنان أمِس ژےٚ مِلیو سکوٗن کَمہِ سۭتۍ نِکاح سۭتۍ. ییٚلہِ ژٕ نِکاح کَرَکھ ژےٚ مِلی خانٛدارِ نِش کیٛاہ سکوٗن. مگر آز وٕچھِو تُہۍ سٲنِس معاشرَس منٛز ییٚلہِ تٔمِس خانٛدَر چھُ آسان کَرُن تٔمِس چھِ آسان وَنان نوز بِلا مُصیٖبتَس لوٚگُکھ سُہ وۄنۍ. قۄران کیٛاہ وَنان لِ تَس کُنو اِلَے ہا تاکہِ تُہۍ کٔرِو کیٛاہ سکوٗنَت اِختیار. ییٚلہِ کٲنٛسہِ نِکاح چھُ آسان کَران تٔمِس چھِ وَنان کیٛاہ ہے ژٕ لوٚگُکھ تاونَس وۄنۍ بَس لوٚگُکھ تاونَس. قۄرانہِ مجیٖد چھُنہٕ یہِ کَنسیپٹ اَسہِ دِوان. قۄرانہِ مجیٖد چھُ وَنان اگر ژےٚ ڈِپرٛیشَن چھُے ژٕ کَر کیٛاہ نِکاح ژےٚ مِلی سکوٗن نِکاح سۭتۍ ژےٚ مِلی رازدار. کیٛازِ واریاہ راز چھِ آسان أکِس اِنسانَس یُس نہٕ سُہ مٲلِس تہِ ہیٚکہِ ؤنِتھ یُس نہٕ سُہ ماجہِ تہِ ہیٚکہِ ؤنِتھ سُہ چھُ آسان دۄن بٲژَن درمیان سُہ راز. قۄرانہِ مجیٖد وَنان أمِس ژےٚ مِلی کیٛاہ لِتَس کُنو اِلَے ہا ژےٚ مِلی کیٛاہ سکوٗن. ییٚلہِ نہٕ اَسہِ اِسلٲمی تعلیٖمات چھِ آسان کینٛہہ أسۍ چھِ وَنان یہِ لوٚگ تاونَس منٛز. کیٛازِ أمِس چھُنہٕ توکُل آسان خۄدایَس پٮ۪ٹھ. تَوَے چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان دَپان لَو توکل تُم. اگر تُہۍ توکُل کٔرِو کِتھ پٲٹھۍ کَما توکل طیوٗر یِتھ پٲٹھۍ اَکھ جانوَر چھُ توکُل کَران. ییٚلہِ جانوَر صُبحٲے چھُ نیران یہِ چھُ آسان پھاکَے نہ أمِس فِرٛج نہ أمِس توٚملہٕ مٔٹ نہ أمِس گَرِ فِرٛج نہ لیٚدٕر تہٕ نہ نوٗن تہٕ نہ مَژرانٛگُن. ییٚلہِ یہِ صُبحٲے نیران یہِ جانوَر نِنٛدرِ وۄتھ جانوَر صُبحٲے یہِ کَران اللہ تعالیٰ سٕنٛز تسبیحات بیان اَمہِ پوٚتُس نیران خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ. أمِس چھُنہٕ فِرٛج آسان نہ چھُ آسان توٚملہٕ مٔٹ أمِس. أمِس کٔمِس پٮ۪ٹھ آسان توکُل خۄدایَس پٮ۪ٹھ. دَپان اگر تُہۍ یِتھَے پٲٹھۍ توکُل کٔرِو یِتھ پٲٹھۍ کُس چھُ کَران اَکھ جانوَر چھُ توکُل کَران تیٚلہِ وَنَکھ نہٕ ژٕ نِکاح یہِ چھُ مُصیٖبت یہِ چھُ تاونَس لَگُن. یہِ کونسیپٹ چھُ اَسہِ قۄرانہِ مجیٖد دِوان نہ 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 قۄرانہِ مجیٖد چھُ وَنان لِ تَس کُنو اِلَے ہا تاکہِ تۄہہِ کیٛاہ گژھِ سکوٗن گژھِ تۄہہِ حٲصِل. تۄہہِ گژھِ سکوٗن حٲصِل اور سکوٗن چھُنہٕ صرف نفسٲنی خواہِشاتو سۭتۍ گژھان کینٛہہ. قۄرانہِ مجیٖد یُس کونسیپٹ چھُ دِوان کٲنٛسہِ ما آسہِ پَتہ سکوٗن چھُ صرف نفسٲنی خواہِشات. ییٚلہِ مَرٕد تہٕ ییٚلہِ زٔنۍ بٔڑٕ چھِ گژھان پَتہٕ چھِ نفسٲنی خواہِشات تِم روزان. مگر اللہ تعالیٰ فرماوان وَجعَلَ بَیْنَکُمَا مَوَدَّۃً وَرَحْمَةً تَمہِ پوٚتُس کیٛاہ چھُ آسان یِمَن بٲژَن دۄن کیٛاہ ماے تہٕ محبت آسان. حالانکہِ یِم چھِنہٕ آسان تَتھ پُزِشَن پٮ۪ٹھ کینٛہہ کہِ یِم تہِ ہٮ۪کَن نفسٲنی خواہِشات پوٗرٕ کٔرِتھ. مگر اللہ تعالیٰ فرما اَمہِ ساتہٕ تہِ چھُ یِمَن آسان درمیان کیٛاہ ماے تہٕ محبت آسان. بُجرَس منٛز تہِ چھِ آسان یِمَن محبت. لِ تَس کُنو اِلَے ہا تاکہِ تۄہہِ کیٛاہ گژھِ سکوٗن اِختیار. یہِ سکوٗن کَمہِ سۭتۍ گژھِ؟ گۄڈنیُکُے چیٖز بٲژَن درمیان گژھِ آسُن اِتحاد. یِم گژھن کُنہِ آسٕنۍ یِمَن گژھِ کُنہِ کَتھ آسٕنۍ. دٔیِم چیٖز فرماوان دَپان یِمَن گژھِ اعتماد آسُن بَروس گژھِ آسُن اَکھ أکِس پٮ۪ٹھ. یِمَن گژھِ نہٕ بے بَروس آسُن اَکھ أکِس پٮ۪ٹھ اعتماد گژھِ آسُن. ترٛیِم چیٖز یِم گژھن احترام کَرٕنۍ اَکھ أکِس. اَمہِ سۭتۍ بَنہِ یِمَن سکوٗن. اَمہِ سۭتۍ بَنہِ یِہُنٛد لایف سٹایل بَڑٕ بہتریٖن. ترٛےٚ چیٖز گژھن گۄڈنیُکُے اعتماد دٔیِم بَروس گژھِ آسُن ترٛیِم یِم گژھن اَکھ أکِس کیٛاہ کَرٕنۍ احترام کَرٕنۍ. محبت چھُنہٕ رِستو تہٕ گۄشتابو سۭتۍ لَبنہٕ یِوان نہ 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 چھُ ٹَنَل تہٕ نہ زوٗنہٕ سۭتۍ گژھان. یہِ چھُ کَمہِ سۭتۍ گژھان ییٚلہِ حقوٗق اَکھ أکۍ سٕنٛدۍ اَدایِن کَرنہٕ. قۄرانہِ مجیٖد چھِ یہِ کونسیپٹ اَسہِ دِوان ییٚلہِ یِم حقوٗقَن نِش آسان وٲقف اَکھ أکۍ سٕنٛدۍ حقوٗق اَدا کَران تَمہِ سۭتۍ گژھِ یِمَن درمیان کیٛاہ محبت پٲدٕ. یِم ترٛےٚ چیٖز گژھن یِمَن کیٛاہ آسٕنۍ ضروٗری آسٕنۍ. تَوَے فرمو رسول اکرم صلی اللہ علیہ وسلم فرموکھ بہتریٖن چھُ تۄہہِ منٛز سُہ یُس پنٛنٮ۪ن گَرٕ والٮ۪ن سۭتۍ بہتریٖن سلوٗک کَران. فرموکھ بہتریٖن چھُ سُہ اِنسان تۄہہِ منٛز. ترمذیَس منٛز چھُ حدیث مُبارک کِتاب النکاح اندر راوی کَران بیان مےٚ کوٚر سوال حضرت رسول اکرم صلی اللہ علیہ وسلمَس فرموس یا رسول اللہ صلی اللہ علیہ وسلم اَسہِ ؤنۍ تو خاتوٗنَن ہُنٛد کیٛاہ حق چھُ اَسہِ. رسول اللہ صلی اللہ علیہ وسلم فرموُس یہِ پانَس کھٮ۪تھ کھیٛانٲیزیون کۄس پَنٕنۍ یہِ خانٛدارٮ۪ن تہِ. یہِ پَلو پانَس لاگَکھ أمِس تہِ لٲگۍ زِ پَلو أمِس تہِ لٲگۍ زِ پَلو. یہِ پانَس کھٮ۪تھ تہِ کھیٛانٲیزیون خانٛدارٮ۪ن تہِ. یہِ پانَس پَلو لاگَکھ أمِس تہِ لٲگۍ زِ پَلو. بیٛاکھ چیٖز فرموُس اوس أمِس مُلٲزِ نہٕ بٕتھِس پٮ۪ٹھ نہ بٕتھِس پٮ۪ٹھ نیٖرزِ. أمِس خٲطرٕ کٔرۍ زِ مکانُک اِنتِظام یِنہٕ یہِ مکان منٛز نٮ۪بر کَڑٕہَن. ییٚتہِ چھِنہ بٲژَن دۄہَن لَڑٲے گژھان تَمہِ ساتہٕ چھِ یِوان خانٛدارنہِ کَتہِ کَڑنہٕ گَرِ منٛز دَفا ژھٕنان کَرُن. نہ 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 رسول اللہ صلی اللہ علیہ وسلم فرمٲو یہِ رُکٲیزَن کَتہِ پنٛنِسٕے مکانَس منٛز نٮ۪بر ژھٕنزَن نہٕ کٔڑِتھ. مشہوٗر واقعہ چھِ حضرت علی رضی اللہ تعالیٰ عنہ اوس أمِس چھُ کُنیت ابوٗ تُراب. أکِس موقعَس پٮ۪ٹھ چھِ أمِس اختلاف گژھان حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہ سۭتۍ. اَمہِ پوٚتُس چھُنہٕ حضرت علی رضی اللہ تعالیٰ عنہ حضرت فاطمہ ٲس نٮ۪بر ژھٕنان اَتہِ کٔڑِتھ. یہِ ژَلان پانَے کَتہِ گَرِ. ییٚلہِ اَسہِ چھِ لَڑٲے گژھان أسۍ چھِ خانٛدارنہِ چوب دِوان تہٕ دَپان گژھ ژٕ ییٚتہِ کَتہِ ییٚمہِ خانہٕ منٛز گژھان ژٕ دَفا. حضرت علی پانَے نیران اَمہِ پوٚتُس بیٚہوان مسجِد منٛز. ییٚلہِ مسجِد منٛز بیوٗٹھ یہِ بیوٗٹھ سیٚکہِ پٮ۪ٹھ یہِ بیوٗٹھ فرشَس پٮ۪ٹھ. رسول اللہ صلی اللہ علیہ وسلم تشریٖف حضرت فاطمہ رضی اللہ تعالیٰ عنہ سُنٛد گَرِ.
ییل تشریف اونو حضرت فاطمه اس فرموک فاطمه یا دختری میوندس حضرت علی رضی الله تعالی کا چی خاندار کا چی ام کر عرض یا رسول الله صلی الله علیه وسلم اشتو گو پانوین اختلاف حضرت علی رضی الله تعالی درو گھر ترویت رسول الله صلی الله علیه وسلم صحابی دبس کر وشن حضرت علی رضی الله تعالی نہ کچ حضرت علی رضی الله تعالی مسجد مز شو فرشس پٹ گترویت یہ چھ نندر ترویت ات پٹ آرام ترویت رسول الله صلی الله علیه وسلم خبر صحابین دز خبر کی سوچ فلن جای آرام ترویت حضرت علی رضی الله یا رسول الله صلی الله علیه وسلم رسول اکرم صلی الله علیه وسلم نور تشریف بنس قم یا ابو ترا اے میشن بابا تھود وات پر پات دوداک پان ون کیا کرت صلح کرت یل یتی اختلاف اشتو گسان مول یس کورن مول چھنا سچ اس اکلے ایکسائٹڈ ڈنڈے ہت کور چھ اسام مول سن ہو یس مس مہاراج اس مول سن بیک سائیڈ چھ سو ڈنڈے ہت وسان چھ پان ون لڑے رسول اللہ صلی اللہ علیہ وسلم کیا درمیان کرت صلح کرت رسول اللہ صلی اللہ علیہ وسلم فرمو کیسن موقعن پٹھ اپوز تہ ونت اخ موقع فرمو سد یل بوزن دون لڑائی آس گسان ات مز ہیکو اپوز تہ ونت تاکہ امن گس کیا پان ون مل ژار یم رلن اخ اکس ست ییل سات منجم دور چھ آسان سہ کیا کران فتنہ تلان رسول اللہ صلی اللہ علیہ وسلم فرمان دپان پنہ خاندار یہ کھیک امس تہ دی زی یہ لاگک پانس امس تہ لگز سہ چیز تریم چیز بتھس پٹھ لزس نا نسن زن گر کڑت مگر قرآن مجید اس ونان دپان لتس کنو الیہا تاکہ تہ کیا گس سکون گس تہ حاصل قرآن مجید چھ اس ونان دپان بوز آسان پان ون لباس لباسچ کم کیا چھ پردہ پوش کران چھ ستر چھپا یم چھ اخ اکس آسان کیا سر بوج مگر یل نمن اسلامی تعلیمات چھ آسان کہ یل لڑائی چھ بوزن دون گسان یہ چھ سالم راز یہ خاندارن سنان خاندار سن ونت یہ خاندار دہن من سنان سن راز حالانکہ قرآن مجید امن ون لباس لوکم یہ کیا چھ لباس لباسچ کم چھ پردہ کران مگر اس وچھو سانن گھرن اندر یس بگاڑ آز چھ امنی دو زز ترے چیز کر بیان کہ بگاڑک وجہ کیا چھ امک اسباب کیا چھ یل نہ نکاس من سکون آس کہین سہ نکاح تل نامراد تت چھ مقصد تیل حاصل گوم تت نکاس کہین یس سانن گھرن اندر بگاڑ ات مز کر بہ کیت ات پیٹھ کر بہ اختتام گڈنک یس وجہ چھ سانن گھرن اندر بگاڑک نمبر اخ کہ اس چھ شرین دین تربیت کران کہین اگے تعلیم بیا گے تربیت تعلیم چھ کالجس مز تہ پران سکولس مز تہ پران مگر تربیت چھ الگ چیز آسان اخ سو دت ات کن فکر تہند بچہ چیتن سگریٹ یہ چیتن چرس یہ چیتن شراب ٹیچر ہک نہ امس سکولس مز ویت چھ چرس چوان کیاز ام سز کم چھ گورمنٹن خالی پرناؤن تربیت چھ امس ذمہ واری تربیت چھ نیچرس گسان کتن گھرس اندر مول موج کران تربیت یہ گئی تعلیم اور تربیت تربیتک چھ فقدان کہ سانن گھرن اندر چھ بگاڑ یم سات اس تربیت چھ آسان امن شرین کرمز کہین پتہ چھ خدا دین نجات کیا سانن گھرن اندر کیا گسان بگاڑ گسان سکون چھ لٹان سانن گھرن اندر دین چھ اس رلاوان یل حقوق یہ ادا کرے دین کر امس مل ژار رلایک امن بوزن دون من یل امن دینی تربیت چھ گسان یم چھ جدا گسان اخ اکس نت وچھو تہ شر یم چھ آسان جانورن تہ اولاد انسانس تہ چھ آسان اولاد فرق کیا چھ امن درمیان سو چھ تربیتچ فرق نت چھ آسان جانورس تہ چھ آسان بچہ تربیتک چھ فقدان آسان گو گڈنیکی چیز اس چھ نہ پنن اولادن کران دینی تربیت یم کن سانن گھر اندر کیا چھ بگاڑ چھ یہ چھ گڈنیکی وجہ کہ سانن گھر اندر کیا چھ سانن گھر اندر چھ بگاڑ پتہ یل یہ ماہرین چھ ات گھرس اندر یہ ہش تو یور چھ سمجھان یل بگاڑ خدا دین نجات گسان یم چھ خطا کالان کمس امس ماہرین ہتا یہ آ یور امی تلس بگاڑ حالانکہ خطا چھ امس پنس پانس ام چھ آسان دینی تربیت کرمز غلطی چھ آسان امس پانس لڑکس تہ آسان لڑکہ سندس مالس تہ غلطی کور مالس تہ آسان غلطی کیاز ام چھ آسان دینی تربیت کرمز کہین ام چھ آسان لڑکی ایم اے کورمت پی ایچ ڈی کورمت ایم فل کورمت مگر امس آسان خاندار سن حقوق پتہ توہ کن وجہ چھ کہ اسہ چھ بگاڑ گسان سانن گھرن اندر نت فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو کلوکم رائن و کلوکم مسئولن ان رایتہ فرموک ہر کان چھ ذمہ دار اور ذمہ داری متعلق امس قیامت دہ پرسن فرموک خاندار چھ بچن ہند ذمہ دار
أمس بچن متعلق پرسنا عیالس متعلق پرسنا قیامتک دوہ گام زیوٹ چھ یہ گامک ذمہ دار أمس گامس متعلق پرسنا محل زیوٹ چھ أمس محل زیوٹس متعلق پرسنا مسجد زیوٹ چھ أمس مسجد متعلق قیامتک دوہ فرمو کلکم رائن و کلکم مسئولین ان رایتہ أمس ضرور بھی ضرور پوچھ گچھ کر قیامتک دوہ گو بنیادی وجہ یہ تعلیم و تربیت چھ آسان پتہ یہ سن دین تلا مز روزا تمکھ نر اور یہ چھ آسان سارنی نامحرم نش کیا ڈسکو کران اور مول چھ خوش آسان یا شیرن مون دبن سانن گرن اندر رو دینس مقام ہائی ہائی قران بے دخل گو سنن چھ پام ہائی ہائی یس مسلمس صحابی پزہان تھوین اچھن تل فلمی سٹار وقت تم سن امام ہائی ہائی أمس كيف أس نظرن تل تھوين صحابة كبار رضوان الله تعالى دبا مگر شعير فلمي ستار وقت أمس امام هاي هاي يش آسان صرف دراما تا فلم وچا يم چا آسان أمس امام بنيم آز وچو تي يل بايش شنا زيوان مانش ميت کران فون مولي صوب بايش آز زاو أمسا شو ناو کرو مولي صوب چوان جوان ناو آغز فر فلوينا فسن انا آز مولي صوب اسو چو يتك ناو يوش آز جا ٹھیک تم آسان دراما وش ميت ڈراما تو فلم آسان وچ تم مز آسان ناو کڑی پتہ نہ مولوی صوب یہ ناو کیوت گسس اور یہ گس یاد تھون ڈراما چھ ڈرام ہی آسان اتھ چھ ناو کیا ڈراما ڈراما مطلب گو کی فضول یلی سون بین سون بو چھ ڈراما وچان یہ لڑکا ڈراما وچ یش پت پنن پان تصور کران بو چھس یہ ہیرو ایم یس اتھ مز کریکٹر اکھ چھ ہیرو بو چھس سوئی لڑکی یہ ڈراما وچ یش ونا بو چھس ہیروئن اور پتہ یہ پن یہ کریکٹر ڈرامو کریکٹر پانس پہ چسپا کر پتہ ونان بس بس ات مجھے رول آسان یہ رول ادا کر ڈراما نت وچو تھی اخ چیز ڈراما مس ہیروئن چھ فلم مزان سو دہن وہن وہن آسان زنان تک مز یہ سن بین یہ سون بوئے امس یہ عقل دوران دہن تو وہن خاندار ہیکن اخت یہ امس عقل واش کڑ گو گڈنک چیز آسان سان کیا سہ دینی تربیت سانن گرن اندر کی دم وجہ آسان سہ آسان کہ مل موج سن مقام چھن فکر تورمت کہین بوڑ بار بگاڑ آسان یہ اکس لڑکس آسان پیی مالس ماج سن مقام کیا اگر مے مول امس کیا مقام میس گرس اندر کیا قرآن مجید سورہ فاتحہ پہ سورہ ناسس تامت ونان مین عبادت کرو تم پوتس اللہ تعالیٰ فرام ولی والدین احسان آو پنس مالس ماج سی کرو حسن سلوک یل امس مولو کر نیچو کر عزت کی نوش کت کرس امس آسان پیی میون مقام میس مال سن مقام کیا تم کی وجہ مز کیا گسان تم کی وجہ مجھ سے بگاڑ اخ یہ آسان مول موج آسان یہ بچہ روشمت یہ آسان دردناک اخ کہانی امس پی مز اپس تہ ون رشت ٹٹن ہمس ست لڑائی یمس ست لڑائی کم خاطر شرین ہند خاطر مگر نیچو امس پتہ ام سن مقام تگان پرزن مل سن کہین یم کن سان گر اندر کیا آسان بگاڑ آسان یہ مل سند خاطر سخت ترین امتحان آسان مول مل سند خاطر کہ اولاد پال اور یل مل سن مقام پرزن کہین اور ام سا سان گر اندر کیا گسان بگاڑ گسان اخ مثال دم بہ سان بین سانس بیس تج اخ مثال اصل پہ فکر یم سات یہ کور چھنا پگہ نیران مالس ماجہ رب متھانہ دستارس یہ نیچو نیران غلط کران مالس ماج نس دستارس رب متھنا پتہ امس پہ اخ کت یاد تھون اکی کت اگر یہ لڑکی چھ غلط کران مالس ماجہ پیٹھ نیران امس پہ اکی اخ چیز یاد تھون اگر یہ لڑکہ ام خاطر یڑ ژٹنہ خاطر تیار گسہ دپو یہ سن وفادار یڑ ژٹنہ خاطر تو کس تیار گسان موج اے چھنا یم سات امس ڈلیوری چھ امس آپریشن تہ یہ کیا ونان مے ژٹو حض یڑ کم سی خاطر اولاد سند خاطر اگر تو یڑ ژٹنہ خاطر کھان تیار چھ بس تیل دپو یہ سن وفادار سو آسن یہ آسان مینس جوانس موبائل فون یا میانہ بیٚنہِ یم سات یہ شونگان چھ موبائل فون چندس تھوان یہ کیا تھوان یہ موبائل فون نیبر تل سا فون چندس مز تھیت شنگن یہ پتہ پتہ کرین یہ پنس دماغس مز تصور کہ نون رتن یہ بچہ تھون کت مز یڑ مز پتہ یہ للن نون رتن یہ کوتاہ سخت ترین عذاب چھ ام سند خاطر توے قرآن ونان کیا ولی والدین احسان اخ صحابی آو اکہ لٹہ یا رسول اللہ صلی اللہ علیہ وسلم مے کم سند حق فنس ماج ہند ام پہ اس کم سند حق ماج سند ام پہ اس کم سند حق دس ماج سند
سورم لاج تھون مس پت کم سن مال سن کیا جسمس دھک چھ آسان امس ماج سو ہیکن عام انسانس اسیت بالکل نہیں کہین گو دیم وجہ چھ آسان اچھن آسان مالس ماج ہن مقام ترمت فکر کہین یم کن ذریعہ اس کیا گسان گرن اندر بگاڑ چھ گسان یلی مالس ماج ہن دل چھ نا پھٹراون اوے وچھو تی آز دوہ رات چھ مال ماج وہ وہ کران کمن اولاد اور آسمان چھ ہلان ام وہ وہ ست یل مالس ماج ہن دل چھ پھٹان یہ کیا شلان اتھ تلا کمس کن خدا اس کن اور تہ چھ پتہ مالس ماج ہن وہ کت خطرناک چھ اخ وہ چھ ام سنس اولاد سنس حقس مس قبول گسان اور یہ چھ صفا ہس سے مٹ جاتا ہے امس چھ سب بیمار لدان خدا دی نجات یہ چھ پتہ اتھ دیوان یہ چھ پتہ نیر دیوان آسمانس مگر اتھ چھ اندان کہین امس چھ اخ غلطی گمس امس چھ مالس ماج ہن کیا دل پھٹرو تہ اس وچھمت خانے کعبک چھ امام سدے سر رحمان یہ حافظ قرآن یہ دیوبند آمت دیوبندس من ویم پن کار گزر امس ووت دبا ٹھیک پہ بنو حافظ قرآن عالم دین تہ دنک بہ سا اس امن عربکن سا عادت یم سات افطاری ٹائم چھ نا یم چھ دسترخان بچھان ات مزان قسم قسم نیامس نس اس ماجہ دسترخان پھولمت ات مزہ قسم قسم نیامس بہ اس فٹ بالک شوقین زبردست مے سن فٹ بال مے لگ امی سات لاکھ کت فٹ بال یہ فٹ بال ہسا پھیر کت ات دسترخانس پہ نیامس بی سالم پتھر وی کیا اگر سنی موج آ تمس ون اتی گوکھا اڑ ژوٹی تم آس وہ وان فان کن تم تم وہ وائچ آج ڈجٹل وہ وش ماز کر نئی نئی دھت تم تم پتہ یہ کیا گھس موج کر یہ گھس وہ وا کر امس تل نیل گس خدا بنون حافظ قرآن کیا کورنس دعا کورنس وہ وا کرنس نا دس گس ٹھیک خدا کیا بنون حافظ قرآن دس بس میون تقدیر بدلو اتھی پتہ پتہ ہسا لوگ مے قرآن کیا کرن حفظ کرن اور ونکس عالم دین سعودی عربک سدیس اور تہ آسہ تم سن تلاوت تہ بوزمت گو دیم چیز اس سہ کہ اچھا پنس مالس ماج ہند مقام ترمت فکر یہ بگاڑک بوڑ بار اخ مسل تریم چیز مالس چھ ترمت مقام فکر اولاد سند امس کھسا اولاد سن حقوق یہ بگاڑک اخ بوڑ بار اخ وجہ یم سات مول امس بچس تر یہ فکر کہ بھس امہ خاندان اخ فرد بھس خاندار خاندار بہت امہ گھر اخ فرد بہت امس اولاد اور اولادس ہے کن سات غلطی تھی مول موج کیا گھر کم کر سہ گھر رحم کر سہ گھر معافی کر سہ امی سات تلان آسمان نکھس ہے دفع گھس چہ کون یہ نیر سا دفع تم سم سہ خاندار اخ گھر زٹھ تم سم گھس کیا سہ گھر معافی کر سہ امس پرانی قسم ات پائدل گسان ہور ونکس گاڑی یہ نیچو ہے گاڑی تین ات مس کیا قباحت سہ امس ونان بہت پائدل گسان ہور پن یہ سہولت اخ سائنسن کت ترقی گاڑی آئی بقایا چیز آ موبائل فون آ یہ ہم استعمال تر مول امس پرانی تم دلیل ونان پتہ کر کھنان دور چمبر ہل کھالان کت دریاو مز پرانی تم قصہ آسان ونان اور بیچ زبردستی اخ مول اکس نیچوس تھوپان فیصلہ نیچو ونان مے نا یہ کر مول ون نا یہ ضروری یہ کر تمہ سی گسان یل تمس زبردستی کھانا فیصلہ تھوپن نش پہ حکم گسان نش یہ گسان دونوں مز باغ گسان دونوں دربدر گو تریم چیز کہ اکس اولاد سن مقام چھ تران فکر بالکل نہیں کہین یم سی یم پرابلمز گسان قرانس من اخ سورہ سورہ یوسف یل حضرت یوسف علی نبی علیہ الصلوۃ والسلام خواب چھ نا وچھان یہ ونان مالس خواب کمس مالس آز ون اولاد مالس خواب بہرا ونس دس دربدر چھ گوت خبر کیا وچان خبر کپر آسان سہ خواب ون کمس گو تھی وچو اتن یہ کرو تھی کمپیرزن امن کتا رشتہ اس مضبوط گو یل مالس ماجہ رشتہ آسہ مالس تو گوبرس مضبوط یہ خاندان تہ آسہ یہ آس مضبوط خاندان یہ آس مضبوط خاندان نت وچو تھی سان گرن اندر یم سات سن موج نا آسان یل تمس کور خاندر چھ گسان سو چھ ونان اتن مے کور تیت خاندار تمس چھ خاندار ہر کانہہ چیز انان یہ سو منگان چھس تہ سنان ہے تیوتہ محبت کران ہے تم چھ تتھ پاٹھ یم سات امس پانس نوش چھ آسان گرس مز یہ آسان ونان یت پیٹھ یہ رانٹ آسا اتن امی نی مے نیچوی اوج یہ کت چھ میون ونی بوزان حالانکہ سوچس مز چھ فرق ہوچ امس کور تتہ کیا چھ ونان سالم تم سن مانا یل ونی نیچو چھ کران یہی ایکٹیوٹیز یہ چھ خاندار نی خوش تھوان ات کیا چھ ونان یہ رانٹس تہ امی نیو یہ کھیت ون کیا رود ات امے گرس اس فان سن کر گو تریم چیز اچھا اولاد سن مقام
تورمت فكري اور بيچايس اولادن چلس نوشي گراسانر اش امس نش تم توقع تھوان يم نس پورت پات ہکان کرت ان اش اسن تصور کرم ش سوین دای ش سوین نوکر تن کن چیز بورد بار اخ فتنه چ گسان سانن گراندر یوس تریم چیز سوریم چیز یوس بگاڈ اخ بورد بار مسل چ سو چ کی یوس ین واجن نوش چ اسن یوس ین واجن نوش چ اسن یہ چ حقیقتن من ان گرش نوش اسن یہ شن مول کی نی اسن امیش یمان ون چا کور برابر مگر یہ شن کور اسن یہ چن اسن ان گر من زامس کوس کی امیش اسن ان گر کس فرد س کھاند آمد کرن لفظن من امس یمان ون کی چا کور برابر مگر یہ شن اسن امیش اسن ات کیا کرت نک اسن کوس کر یہ کیش کرا یلی گرس من آی یہ یسان پنی مرضی مطابق گر چلاون یم س پس ات چ پت گسن ات مچ اسن مول امیش اسن 60 وری گزرمت کت ات گرس اندر ات مچ اسن امس ہش امیش اسن 60 وری گزرمت ات گرس من یہ کت کر برداشت کی یہ چلا امس گر بیس گرا شوبان زوٹ اخ گاڑ چا زڑ ڈرائیور اسن کی اخ مول چھ یسان اکی آئی یہ چلایا گھر موش آئی اسان بیکی آئی نوش آئی سوش یسان بیکی آئی گھر چلاؤں نیچو چھ یسان بیکی آئی امس کیا گسان گھر چھ کیا گسان برباد گو یل نوش آئی امس کیا پز کرون امس پز پنی آئی گھر چلاؤں یہ گھر چ صدارت پز امس حوال کرنے کمس امس ہشت ہیر سی کیا امس چھ ایکسپیرینس تہ واریا دیم چیز یل نوش آئی نا گھرس من ات چھ آسان واریا راز تہ امن چھ آسان واریا عب تہ امن چھ گھرس من کور تہ آسان امس چھ عب ثور آسان امن چھ آسان نیچو بیاکھ امس خاندر امس چھ آسان عب ثور یہ نوش کیا کرنا یل تو تو میاں میاں گسان یہ تلان یہ سالم عب ثان دہن من ونت ووت اعتماد کمس ہش تہ ہرس ہش تہ ہیر بابس ووت نمن دنونی اعتبار یم کت کرن اعتبار یہ چھ گسان بوڑ بار اخ وجہ بیٚیہِ نوش ییٚلہِ گَرَس منٛز چھِ یِوان یہِ چھِ آسان گَرِ دِوان بایَن دَرَس ہَتا یَکجاہ بِہزیو یَکجاہ بیٚنَس منٛز کیٛاہ چھُ فٲیدٕ واریاہ ییٚلہِ وۄنۍ أمِس خاندَر گوٚو یہِ کیٛاہ چھِ آسان خاندَرَس وَنان وَلہٕ اَلگ نیرُن ہُمَن کیٛاہ وَنان ہُتہِ ہے یَکجاہ بِہزیو اَتھ منٛز کیٛاہ چھُ اَتھ منٛز چھُ واریاہ فٲیدٕ مۄٹھ بٔنِو کُنہِ تۄہہِ ہیٚکِو تُہۍ کیٚنٛہہ کٔرِتھ مگر یِہوٚے کوٗر پَتہٕ ییٚلہِ أمِس خاندَر گژھان یہِ کیٛاہ وَنان خاندَرَس وَلہٕ اَلگ نیرُن سونٛچَس منٛز چھُ أمِس بِگاڑ آسان گوٚو ژوٗرِم چیٖز ییٚلہِ یہِ ییٚلہِ یہِ کوٗر اَتھ گَرَس منٛز یی یہِ گژھِ نہٕ پَنٕنہِ مرضی مُطٲبِق گَرٕ چَلاوُن یہِ گژھِ کٕمَن یِمنٕے حوالہٕ ژوٗرِم چیٖز پوٗنٛژِم چیٖز یُس چھُ آسان أتھۍ پٮ۪ٹھ کَرٕ بہٕ اِختِتام سُہ چھُ شَکہٕ پرٛاسان سانٮ۪ن گَرَن اَندَر کیٛاہ چھُ گژھان أسۍ چھِ اَکھ أکِس پٮ۪ٹھ شَک کَران نوش آیہِ نا گَرَس منٛز یہِ چھِ کَران شَک ہَشہِ پٮ۪ٹھ یہِ چھِ مےٚ تٲویٖز کَران یہِ چھُ بوٚڑ بار اَکھ شَکہٕ پرٛاہ نوش چھِ کَران یہِ پانہٕ ژےٚ اعتبار ہے خبر مےٚ چھِ ہَش کَران تٲویٖز ییٚلہِ وۄنۍ اَتہِ گۄڈنٮ۪تھ أمِس بٲیِس اوس خاندَر گوٚمُت اَتہِ آسہِ بیٛاکھ نوش تہِ سۄ نوش چھِ کَران ہۄچھ مےٚ چھِ کَران ہۄ نوش کیٛاہ تٲویٖز اَمہِ سۭتۍ کیٛاہ چھِ گژھان ہۄ گژھان پیٖرَس ہے ہَش مےٚ کَران مےٚ دِتہٕ پیٖر صٲب نظر ہَش چھِ شاید تٲویٖز مےٚ کَران پیٖرَس چھُ آسان کَمیُک چَندُک تٔمِس چھِ آسان یڈ بَرٕنۍ سُہ چھُ وَنان ژےٚ چھُ تٲویٖز کَران کۄس چھےٚ کَران پھَلٲنۍ ژےٚ چھِنا گَرَس منٛز بیٛاکھ نوش سوے چھو تۄہہِ کَران تٲویٖز اَمہِ سۭتۍ کیٛاہ چھِ گژھان اَمہِ سۭتۍ چھِ پانہٕ ؤنۍ لَڑٲے وۄتھان دوٗرِیار چھُ گژھان اَمہِ سۭتۍ چھِ گَرٕ گژھان کیٛاہ تَباہ پنٛنہِ ماجہِ پنٛنہِ بیٚنہِ رُکٲیُک اَمہِ نِش تٲویٖز سُہ چھُنہٕ تقدیٖر بَدلان نہ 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 تٲویٖز سُہ چھُنہٕ تقدیٖر بَدلان یہِ چھُ پیٖرَن ہُنٛد اَکھ بوٚڑ بار اَکھ فِتنہٕ وٕنکٮ۪س نوش آسہِ گَرَس منٛز تہٕ دِیِو حظ تٲویٖز گاو یہِ نہٕ دۄد کِہیٖنۍ تہٕ اَن سا تٲویٖز اَمہِ سۭتۍ چھُنہٕ یہِ گژھان اَمہِ سۭتۍ کیٛاہ چھِ گژھان گَرٕ چھِ گژھان کیٛاہ بَرباد یہِ چھِ حرامٕچ دولت آسان حرام چی وَتہِ گژھان پَتہٕ یہِ چھُ بوٚڑ بار اَکھ بِگاڑُک اَکھ یُس پیٖرو چھُ کاروبار بَنومُت یہِ تہِ چھُ اَکھ سَبَب گژھان گوٚو اَمیُک علاج چھُ أسۍ گژھو ہمیشہٕ سونٛچُن کیٛاہ مُثبت سونٛچ أسۍ گژھو اَصٕل سونٛچ تھاوُن تیٚلہِ ہیٚکہِ شَکہٕ پرٛاس کیٛاہ گٔژھِتھ دوٗر گٔژھِتھ ییٚلہِ اَسہِ تٲویٖزُک یہِ بَنوو اَکھ ذہن گَرَس اَندَر اَمہِ سۭتۍ کیٛاہ چھِ گژھان گَرَس اَندَر کیٛاہ چھِ گژھان اَمہِ سۭتۍ چھِ گَرَس اَندَر گژھان بِگاڑ ترٛیٚیِم تہٕ ٲخری شیٚیِم چیٖز یُس چھُ سُہ چھُ صبر صبر برداشت چھُنہٕ اَسہِ وٕنۍکٮ۪س بِلکُل کِہیٖنۍ أسۍ چھِنہٕ اَکھ کَتھ تہِ برداشت کَران مول ییٚمہِ ساتہٕ تھوڑا وٕچھان چھِ بہٕ نیچوٗ کوٚر تیزَر یہِ چھُ تُلان بُٹ کھۄر تہٕ دِیَس دٲرِتھ وۄنۍ ہَسا ژےٚ ژھٕنِتھ یِم عُمر دَربٕدَر کٔرِتھ کارَس اوٚنُت گاٹہٕ کٔرِتھ یہِ چھُنہٕ برداش أمِس آسان نہ چھِ نیٚچوٗسٕے آسان برداش سُہ کیٛاہ کَرِ کٔمۍ سُنٛد مٲلۍ سُنٛد برداش یہِ چھُ بوٚڑ بار اَکھ وجہ آسان نَتہٕ وٕچھِو تُہۍ سانٮ۪ن جِسمَن منٛز چھِ اِختِلاط اَسہِ چھا جِسم اَکھ أکِس سۭتۍ رَلان سانہِ شَکلہِ منٛز چھِ اِختِلاط زَبٲنۍ منٛز اِختِلاط آبہٕ ہَواہَس منٛز اِختِلاط مُلکَن منٛز اِختِلاط اَسہِ کِتھ پٲٹھۍ ہیٚکہِ اَکھ أکِس سۭتۍ مِزاج رٔلِتھ گوٚو شیٚیِم چیٖز اَسہِ چھُنہٕ برداش آسان سٔتِم چیٖز ٲٹھِم چیٖز چھُ یہِ کہِ ٲٹھِم چیٖز چھُ آسان کہِ یۄس ہَش چھِ آسان یۄس ہَش چھِ آسان سۄ چھِ آسان سَپوٹ کَران کٔمِس نیٚچوِس
یۄس وۄنۍ اَتھ منٛز یِنہٕ واجیٚنۍ کۄس چھِ آسان؟ کوٗر چھِ آسان. تٔمِس چھِ آسان پَنٕنۍ موج سَپوٹ کَران. ییٚلہِ خۄدا دِیِن نجات یِمَن پَگاہ اِختِلاف چھُ گژھان، اِختِلاف کِس زَمرَس منٛز کیٛاہ چھِ کَران؟ ہُہ چھُ کَران ہُمِس سَپوٹ، یہِ چھُ کَران غلطی چھُنہٕ آسان منٛزباگ ماننہٕ خٲطرٕ تَیار. یہِ چھُ بوٚڑ بار اَکھ وجہ گژھان ییٚمہِ سۭتۍ سانٮ۪ن گَرَن منٛز کیٛاہ چھُ گژھان؟ اِختِلاف چھُ گژھان. اگر أسۍ یِم چیٖز مَدِ نظر تھاوو اِنشاء اللہ، قۄرانہِ مجیٖد یہِ اَسہِ وَنان چھِ لِتَس کُنو اِلَے ہا، تاکہِ تۄہہِ کیٛاہ گژھِ؟ سکوٗن گژھِ حٲصِل. اگر أسۍ یِم چیٖز یاد تھاوو اِنشاء اللہ، سون یُس یہِ نِکاح چھُ یہِ بَنہِ پوٗرٕ محبت رحمت اُلفتٕچ مجلِس. اللہ تعالیٰ ہَس کُن چھِ دعا، پاک پروردِگار سانٮ۪ن گۄنہَن کَر مغفرت، یا اللہ بوٗزِتھ دِ اَسہِ عمل کَرنُک توفیٖق، یا اللہ سانٮ۪ن گۄنہَن کَر مغفرت، یا اللہ سانٮ۪ن صغیٖر گۄنہَن مغفرت، یا اللہ سانٮ۪ن کبیٖر گۄنہَن مغفرت، یا اللہ یہِ مجلِس کَر پنٛنِس بارگاہَس اَندَر قبوٗل، یا اللہ سانٮ۪ن صغیٖر گۄنہَن مغفرت، یا اللہ سانٮ۪ن کبیٖر گۄنہَن مغفرت، یا اللہ اَسہِ کَر اَصلُک ہِدایت، یا اللہ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کَر اَصلُک ہِدایت، یا اللہ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کَر اَصلُک ہِدایت. سُبحان ربک رب العزت عما یصفون، وسلام علی المرسلین، والحمد للہ رب العالمین.